اگر أسۍ مرد لاگناوان فراک یزار تہٕ زَنہِ دِمو پینٹ شٲرٹ، دَپس نیٖرِو پٔکِو، اَتھ منٛز کیٛاہ مسلہٕ چھُ؟ یا یِتھَے کٔنٮ۪تھ سُہ لباس اَنو، یِتھ کٔنۍ زَن سٲنۍ أزِکۍ جوان اَنان چھِ، تَتھ چھِ آسان خاش ژٔٹِتھ اورَے آسان، مطلب اورَے آسان غریٖب بَنٲوِتھ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ چھُ کہِ سٲنِس معاشرس منٛز، سٲنِس دیٖنِ اسلامس منٛز چھُ لباس لاگُن ضروٗری۔ کیازِ سترِ عورتین وغیرہ یُس زَن یہِ چھُ ژوٗرِ تھاوُن ضروٗری، چھُپاوُن ضروٗری، پنُن بدن نامحرمس نِش چھُپاوُن ضروٗری۔ ولی پرٛٮ۪تھ کانٛہہ یُس یہِ لباس لاگان چھُ، چاہے پینٹ شرٹ لاگان چھُ، فراک شلوار لاگان چھُ، قمیٖض یزار لاگان چھُ، یُس تہِ کانٛہہ لباسا لاگان چھُ، آیا اتھ لباسس چھا کینٛہہ شرط و شروٗط کِنہٕ أسۍ ہٮ۪کو یِتھے کٔنٮ۪تھ پرٛٮ۪تھ کانٛہہ لباس لٲگِتھ؟ واریاہ شرط و شروٗط چھِ یِم زن اسہِ ترٛٮ۪ن حصن منٛز تقسیٖم چھِ کٔرمٕتۍ۔ ترٛیٚیو حصو سۭتۍ ترِ اسہِ فِکرِ کہِ کُس لباس لاگُن چھُ جٲیز تہٕ کُس لباس لاگُن چھُنہٕ جٲیز کِہیٖنۍ تہِ۔ ساروی کھۄتہٕ گۄڈٕنِچ کتھ، اسہِ چھُ اکثر تہٕ بیشتر آز کشمیٖرس منٛز تہِ یُس زن واریاہ ٹرینڈ وٕنکیٚنس پکان چھُ، اسہِ چھِ یِوان لباس، تِم لباس سٲنِس معاشرس منٛز، سٲنِس سماجس منٛز، یِمن پٮ۪ٹھ فوٹو وغیرہ لٲگِتھ چھِ آسان۔ اتنسن چھُ وٕچھُن وۄنۍ کُس لباس چھُ لاگُن جٲیز، کُس لباس چھُنہٕ جٲیز لاگُن کِہیٖنۍ تہِ نہٕ۔ فوٹو وغیرہ اگر أکِس لباسس پٮ۪ٹھ چھُ، آیا یہِ لباس چھُ حظ جٲیز لاگُن؟ بے شک، اتھ چھُنہٕ مُشکِل کِہیٖنۍ تہِ نہٕ، أسۍ ہٮ۪کو لٲگِتھ، مگر کُم فوٹو، کُم لباس ہٮ۪کو نہٕ لٲگِتھ کِہیٖنۍ تہِ نہٕ۔ تِم فوٹو اگر اتھ لباسس چٲنِس پٮ۪ٹھ آسن، یِم غربی ماحولٕچ، یِم کُفارن ہٕنٛدِس فرہنگس ترویج آسن دِوان، تتھ چھُ اشکال۔ مثال کے طور پر، سٲنِس لباسس پٮ۪ٹھ چھُ اکھ فوٹو، یہِ فوٹو چھُ کٲفرن ہٕنٛدِس یعنی فرہنگس ترویج دِوان، یہِ فوٹو چھُ کٲفرن ہُنٛد یعنی سماج اسہِ تام واتناوان، یا أسۍ ونو بقولِ آسان یِتھ کٔنٮ۪تھ کہِ سُہ لباس چھُ، سُہ فوٹو چھُ، یِم لباس اکثر تہٕ بیشتر وٕچھان چھِ، یِم چھِ کُفار استعمال کران۔ امہِ لباس نِش چھُ پرہیز کرُن ضروٗری۔ اسلام چھُ ونان، یہِ لباس گژھِ نہٕ لاگنہٕ یُن کِہیٖنۍ تہِ نہٕ، یُس لباس کٲفرن ہٕنٛدِس فرہنگس ترویج دی۔ یا یِتھے کٔنٮ۪تھ اگر کُنہِ لباسس پٮ۪ٹھ شراب ہٲوِتھ آسہِ، یِتھ کٔنٮ۪تھ ترِ تۄہہِ آسان پٲٹھۍ فِکرِ، اگر کُنہِ لباسس پٮ۪ٹھ شراب ہٲوِتھ آسہِ، یہِ شراب چھِ سٲنِس اسلامس خلاف، لہذا یہِ پلو لاگُن تہِ چھُنہٕ جٲیز کِہیٖنۍ تہِ۔ دوٚیِم شرط چھُ، یہِ گژھِ نہٕ مُخاطب سٕنٛدِ توجہُک شِکار بنُن کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر، بہٕ اَنہٕ اکھ پینٹ یا شٲرٹ وغیرہ یۄس واریاہ زیادٕ ٹایٹ آسہِ۔ یُتھُے بیٛاکھ نفر وٕچھِ، اَمہِ سۭتۍ گژھِ واضح میون یُس بدن چھُ، یہِ کوتاہ مۄچر چھُ تھاوان، یہِ کوتاہ زٲویجار چھُ تھاوان وغیرہ وغیرہ۔ یہِ لباس لاگُن چھُ ممنوع۔ یا یِتھے کٔنٮ۪تھ سُہ لباس اَنو، یِتھ کٔنۍ زَن سٲنۍ أزِکۍ جوان اَنان چھِ، تَتھ چھِ آسان خاش ژٔٹِتھ اورَے آسان، مطلب اورَے آسان غریٖب بَنٲوِتھ۔ یہِ لباس، یہِ چھُ بَنان بیٚیہِ کِس سٕنٛدِ توجہُک سبب۔ بیٛاکھ نفر، اَتے خۄدایا، ییٚمِس کیٛاہ چھُ لٲگِتھ؟ یُتھُے یہِ نفر أمِس وٕچھان چھُ، یہِ چھُ توجہ کران أمِس کُنَتھ، أمِس کُنَتھ جلوٕ گژھان، أمِس کُن وٕچھان آسان، أمِس سونٛچان پننہِ جایہِ، ییٚمِس کیٛاہ لباسا چھُ یہِ لٲگِتھ۔ یہِ لباس لاگُن تہِ چھُ سٲنِس شریعتس منٛز ممنوع۔ یا یِتھے کٔنۍ شٲٹٮ۪ن چھِ آسان کٹ دِتھ، پینٹن چھِ آسان کٹ دِتھ، یِم پینٹ وغیرہ، یِم شٲٹہِ وغیرہ لاگنہِ تہِ چھِ سٲنِس اسلامس منٛز ممنوع۔ یعنی تِم پرٛٮ۪تھ کانٛہہ پلو یِم جلب کرن بیٚیہِ سُنٛد توجہ اسہِ کُنتھ، یِم بیٚیہِ کِس متوجہ کرن اسہِ کُنتھ، یہِ پلو لاگُن چھُنہٕ جٲیز سٲنِس اسلامس منٛز کِہیٖنۍ تہِ۔ تہٕ ترٛیٚیِم پلو چھُ جنسِ مُخاطب سُنٛد پلو لاگُن۔ مثال کے طور پر، أسۍ اگر وٕنی تُلو فراک یزار، یہِ دِمو مردس، دپوس لاگ سا، تہٕ پینٹ شٲرٹ تُلو، یہِ دِمو کورِ، دپوس لاگ سا۔ اسلامس منٛز چھُنہٕ یہِ جٲیز۔ سُہ پلو یُس مخصوٗص آسہِ کٲنٛسہِ خٲطرٕ آمُت کرنہٕ، مثال کے طور پر، پینٹ شٲرٹ چھُ آمُت مخصوٗص کرنہٕ مردس خٲطرٕ، اگر یِہے پینٹ شٲرٹ سٲنۍ کوٗر لاگہِ، یہِ چھَنہٕ جٲیز أمِس خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ فراک شلوار چھُ آمُت مخصوٗص کرنہٕ کورِ سۭتۍ، اگر یِہے فراک شلوار مرد لاگہِ، یہِ چھُنہٕ جٲیز أمِس خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ یا چادر چھِ آمٕژ مخصوٗص کرنہٕ کورِ خٲطرٕ، یِہے چادر اگر مرد لاگہِ، یہِ چھُنہٕ أمِس خٲطرٕ جٲیز کِہیٖنۍ۔ ولی أزیُک سماج سون، ییٚمِس زن اسلامس سۭتۍ ٹچ روٗد نہٕ وۄنۍ کِہیٖنۍ تہِ نہٕ، وٕنکیٚنس چھُ سورُے الٹہٕ گژھان۔ مردٕ سٕنٛدۍ پلو چھِ زنہِ لاگان، زنہِ ہٕنٛدۍ پلو چھِ مرد لاگان۔ یتھ کُنتھ نہٕ أسۍ نہ توجہ کران چھِ نہ کینٛہہ۔ تمہِ پتہٕ چھِ ونان، وُنہِ چھِ لۄکٕٹۍ، ہیٚچھن وارٕ وارٕ، وُنہِ چھِ لۄکٕٹۍ، ہیٚچھن وارٕ وارٕ۔ ولی یہِ کوٗر یۄس یہِ لۄکٕٹ آسان چھِ، یہِ چھَنہٕ زانٛہہ واتان اتھ سٹیجس پٮ۪ٹھ کِہیٖنۍ تہِ، یہِ بدلایہِ ہے پنُن یہِ طریٖقہٕ، طور طریٖقہٕ، یِم پلو لاگنُک طور طریٖقہٕ، أمِس کُم پلو پزن لاگٕنۍ تہٕ کُم پلو پزنس نہٕ لاگٕنۍ کِہیٖنۍ تہِ نہٕ۔ جوانن، بُزرگن، تمام خاندانن چھُس گُزٲرِش کران کہِ یِمن چیٖزن منٛز تھاوَن دِقت کہِ اَسہِ کُم لباس پزن لاگٕنۍ، اَسہِ کُم لباس پزن نہٕ لاگٕنۍ۔ اگر سٲنۍ کوٗر، موج، بیٚنہِ یِم پلو لاگہِ، اَمہِ پتہٕ بدلاوِ نہٕ کِہیٖنۍ تہِ نہٕ، اَمہِ پتہٕ وَنو نہٕ أسۍ کِہیٖنۍ تہِ نہٕ۔ اَتھ مُتعلِق یی اَسہِ پگاہ سوال پرٛژھنہٕ کہِ اگر ژٕ أمۍ سُنٛد ولی اوسُکھ، اگر ژےٚ أمۍ سٕنٛز سرپرستی ٲسٕے، ژےٚ کیٛازِ دیُتُتھ نہٕ أمِس توجہ کہِ ژےٚ کُم پَلو پَزنَے لاگٕنۍ، ژےٚ کُم پَلو پَزنَے نہٕ لاگٕنۍ کِہیٖنۍ تہِ نہٕ؟ والسلام عليكم ورحمة الله وبركاته.